4 بجے کیمپس منٛز واتنووُس، یہِ 28 کِلوٗمیٖٹر پھیٖرِتھ۔ پتہٕ کوٚرُکھ مےٚ انٹروگیشن۔ مےٚ درٛاے پونٛسہٕ کینٛہہ چندٕ منٛز، رۄپیس 1150 رۄپیہِ۔ دوٚپُکھ، ژٕ ہسا اوسُکھ کَنہِ چلاوان والٮ۪ن پونٛسہٕ دِوان۔ مےٚ دوٚپُس، تُہۍ کٔرِو ویرِفاے کُنہِ تہِ جایہِ، میون ناو ما چھُ کُنہِ جایہِ تھانس منٛز، کُنہِ تہِ گامس منٛز ما آسہِ میون ایکسپورٹ ناو۔ تہٕ تَمہِ پتہٕ آو مےٚ سرپنچ، بیٚیہِ برادر، بیٚیہِ اوس بیٛاکھ لڑکہٕ۔ مےٚ چھِ تِم وِکٹِمٕز، مان ژٕ، تِم گواہ چھِ مےٚ سٲلِم سۭتۍ حظ۔ تِم چھِ مےٚ سۭتۍ سۭتۍ آسان، ییٚمہِ ساتہٕ مےٚ ضروٗرت آسہِ تِہِنٛز، تِم چھِ مےٚ سۭتۍ۔ پتہٕ ییٚلہِ بہٕ یَلہٕ ترٛووہَس، ییٚلہِ بہٕ گَرٕ گاڑِ منٛز اوٚنُس، بہٕ اوسُس اَکھ لاش اَکھ۔ پتہٕ ییٚلہِ بہٕ گَرٕ ووتُس، گَرِ ترٛووُس مےٚ ترٛیش ویش، پتہٕ ووتُس بہٕ زورٕ ظُلمہٕ، ماجہِ ووٚن مےٚ، بہٕ چھُس زِندَے۔ تَمہِ پتہٕ چھَنہٕ پتہ ترٛٮ۪ن دۄہَن کینٛہہ، ترٛیٚیہِ دۄہہِ گوٚو ویٖڈیو وایرَل، تَمہِ دۄہ اوس نیٹ اَنٛد ہٮ۪تھ بنٛد۔ ترٛیٚیہِ دۄہہِ لٔج پتہ دُنیاہَس، ییٚلہِ نیٹ یَلہٕ گوٚو، 14/9 پٮ۪ٹھ 14 گوٚو نیٹ یَلہٕ۔ تَمہِ دۄہ گوٚو سٲلِم آے، تمام میٖڈیا آے مےٚ نِش، نیٚبرِم ایجنسی آے ویٖڈیو، تِم آے مےٚ نِش، تِمو نیوٗ ویٖڈیو، دوٚپُکھ، "ژےٚ کیٛاہ دٔلیٖل گٔے؟" بہٕ اوسُس اَکھ تٲجیَتَس أکِس جایہِ گژھان، گامپوٗرہ اوس تَتھ ناو، بہٕ ہسا روٚٹُس وُٹلہٕ گامَے۔ شرم کی بات ہے کہ ہندوستان اور یہاں کی ایڈمنسٹریشن اس کو احتجاج مانتی ہے۔ میں یہ کہتا ہی نہیں یہ احتجاج ہے، میں یہ صرف ایک باور کروانا چاہتا ہوں دنیا کو، بھیا، آپ نے بنائے ہیں قانون، آپ نے ریگولیشنز بنائے، آپ نے کوویننٹس دیے عالمی انسانی حقوق کے، چاہے وہ باہر ہوں، چاہے جیلوں کے اندر ہوں، تو ان کی میں یاد دہانی کرانا چاہتا ہوں۔ یہ احتجاج بھی نہیں ہے، مگر بدقسمتی، المیہ یہ ہے کہ اس کو بھی نہیں منایا جاتا، یعنی کہ ایک زخمی کو یہ بھی نہیں بتانے دیا جاتا، مرتے ہوئے آدمی کو، میں مر رہا ہوں یا میں زخمی ہوں، اس کے لیے بھی اس کے لبوں پر ایک پابندی ہے۔ مےٚ چھُ بَچہٕ زاہد احمد میٖر۔ أمِس اوس 11ہمہِ ہُنٛد ایٚگزام، دوٚیِم پیپر اوس أمِس۔ دوٚیِم پیپر اوس أمِس۔ أمِس چھُ لگ بگ مۄکلان 2 بجہِ پیپر، 1:45 2۔ اَتہِ چھُ لگان، مان ژٕ، MP چھُ یہِ پَران، تَتہِ پٮ۪ٹھ چھُ لگان ٹایم۔ أمۍ ووٚن، دوٚپُن، اَتہِ ہسا اوس چلان کَنہِ جنٛگ، تھوڑا اوس چلان بیٛارِ پورِ نِش۔ نَیہِ کٔدلہٕ نِش چھُ یہِ آمُت، اَتہِ چھِ ٲسمٕتۍ واریاہ کھڑا۔ دوٚپُن، أتھۍ منٛز گٔے چھَکھ، بہٕ تہِ ژَجوس یِمنٕے سۭتۍ، تہٕ مگر بہٕ اوسُس اورٕ یِوان، اچانک بہٕ پھَسیوس۔ مےٚ کوٚر یِمو گیرٕ تہٕ اَڑیو ووٚن مےٚ نیر، أکۍ ووٚن، تٔمۍ لگوو مےٚ پٔتۍ کِنۍ، دوٚپُن، مےٚ چھَنہٕ پَیی، مےٚ لگووُکھ یہِ پٔتۍ کِنۍ۔ بہٕ اوسُس نہٕ پانہٕ تہِ گرِ کینٛہہ، بہٕ اوسُس درگاہ۔ مےٚ بوٗز پَتہٕ یہِ اوس نیوٗمُت بیٚکہِ واتنومُت یور ہسپتال۔ پَتہٕ ییٚلہِ مےٚ بوٗز، یہِ اوس رۄب سُنٛد فضل، تٔمۍ سٕنٛز کریٖمی، یہِ بچیو۔ رۄب، مےٚ چھِ کران ڈاکٹر تہِ واریاہ، دوٚپُکھ، ہے، یہِ چھُ گۄڈٕنیُک کیس یُس یہِ بچیو۔ أمِس منٛز گوٚو کِڈنی تہِ گٔے أمِس، گاڈ بلیڈر تہِ گوٚوس، اچھا، لِور تہِ گوٚوس اوٚڑ۔ تہٕ بیٚیہِ ٲس تَمہِ پَتہٕ ٲس وۄنۍ کنڈِشن خراب صحیح۔ تَمہِ پَتہٕ چھُس بہٕ کران رۄبَس کُن شُکُر، یہِ بچیو۔ یہِ اوس أمِس قٕسمَتَس۔ وۄنۍ چھُس بہٕ دَپان، وۄنۍ گوٚو یہِ کھۄڈ کھار۔ ڈاکٹر صٲبو ووٚن، دوٚپُن، کَمَس کَم لَگہِ أمِس ؤری، چھُ أکسٕے جایہِ۔ بیٚیہِ چھِ أسۍ أمِس زٕ نفر چھِ لَگان وٕنہِ أمِس تھَپھ کَرنَس۔ وۄنۍ چھُس بہٕ دَپان، أمِس سۭتۍ گوٚژھ اِنصاف گژھُن، کیٛازِکہِ أمِس سُنٛد روزگار گوٚژھ کینٛہہ گژھُن۔ آ، وَنان چھِ واریاہ، گورمٮ۪نٛٹ تہِ چھِ وَنان، آ، وَنان چھِ أسۍ ہسا کَرو۔ تہٕ میڈِکَل تہِ گوٚو فری تہٕ مگر تَمہِ ساتہٕ دِژٕکھ أمِس چھُٹی، میڈِسَن دَپیوکھ فری گژھِ۔ آ، ؤنِو تہٕ۔ آج کے سیمینار جو ہم نے منعقد کیا ہے، چنانچہ ریاست جموں کشمیر میں جدوجہد آزادی جاری و ساری ہے، لیکن حکومت ہند اور اس کے دیگر اہلکار ریاستی تشدد کے ذریعے جبر و استبداد برپا کر کے اس تحریک کو دبانے کی کوششیں کر رہے ہیں، جس کے نتیجے میں 1947 سے لے کر آج تک 6 لاکھ لوگ شہید کیے گئے۔ بالخصوص 1990 سے لے کر آج تک 1.5 لاکھ لوگوں کو قتل کیا گیا، گھروں کو نذر آتش کر دیا گیا، 3 لاکھ سے زیادہ لوگوں کو گرفتار کیا گیا۔ جو اپرائزنگ تھی، لاکھوں لوگ سڑکوں پر آزادی کے حق میں آئے، لیکن حکومت ہند نے ہزاروں لوگوں کو گرفتار کیا، درجنوں لوگوں کو فرضی کیسوں میں پھنسایا گیا، ان کو تہاڑ جیل میں نظر بند کیا گیا۔ تہاڑ جیل میں 26 مسلمان قیدیوں کو جیل اتھارٹیز نے جان لیوا تشدد کر کے زخمی کر دیا، جن میں شاہد یوسف بھی شامل ہے اور دیگر کشمیری نوجوان بھی شامل ہیں۔ حقوق انسانی کی پامالیوں کا جو سلسلہ ہے، وہ بند کر دیا جائے۔ Prisoners, they have a right within the prisons. They are only deprived from the liberty. They are not taken to prisons for killing. We have serious apprehensions about the detainees who are lodged inside the jails in Jammu and Kashmir and in jails including Tihar, including Bilaspur, Chhattisgarh and West Bengal jails, because they are tortured day in and day out. We call upon Government of India to desist and یہ جو فرضی کیسوں میں ان کو پھنسایا جا رہا ہے، یہ فرضی کیس ختم کیے جائے اور ان کو رہا کیا جائے۔